اسلام علیکُم، امید کٔرِو تُہۍ سٲری ٲسِو ٹھیٖک. أسۍ ٲسِو ٹھیٖک الحمدُاللہ، رۄب تھٲیِن تُہۍ صحت سلامت تہِ اَسہِ تہِ. آز بَناوو أسۍ نوٚے یَتھ مُٹھی چھِ وَنان، تہٕ آز بَناوو أسۍ سُے. مےٚ چھُ نیُمُت اَکھ ٲٹۍ پیالہٕ تہٕ بیٚیہِ ترٛوو مےٚ سُج پیالہٕ اَکھ سوٗج زٲوِج یوٚٹھ نہٕ کینٛہہ. بیٚیہِ ترٛوومَس مٮ۪تھ چَمچہٕ اَکھ تہٕ بیٚیہِ ترٛاوَس اَجوایِن چَمچہٕ اَکھ لۄکٹہِ چَمچہٕ سۭتۍ کیٛازِ یہِ چھُ کَمٕے، تہٕ بیٚیہِ ترٛاوَس زیٖر چَمچہٕ اَکھ، بیٚیہِ ترٛاوَس نوٗن ٹیسٹہٕ مُطابِق. نوٗن ہٮ۪کو أسۍ ترٛٲیِتھ پانَے یہِ کھٮ۪وان آسان تَمہِ مُطابِق. تہٕ بیٚیہِ ترٛاو بہٕ اَتھ گٮ۪وَس زٕ ژور چَمچہٕ یُس منٛز یہِ رَلہِ، تیوٗت گٮ۪و ترٛاو بہٕ اَتھ. تہٕ اگر تۄہہِ تیٖل آسہِ تہٕ تیٖل تہِ ہیٚکِو ترٛٲیِتھ، ضٔروٗری چھُنہٕ گٮ۪و کینٛہہ، تہٕ یِم چھِ واریاہ مَزٕدار بَنان. تہٕ رَلاوو أسۍ یہِ اَصٕل پٲٹھۍ. اُمید کَرو تۄہہِ میون ویٖڈیو پَسنٛد، تہٕ اٮ۪نٛڈَس تام وٕچھزیو. ییٚلہِ أسۍ اَتھَس منٛز اَتھ مۄٹھ ہِش دِمو یہِ گژھِ وَٹنہٕ یُن، تہٕ اَمیُک مطلب گوٚو اَتھ چھِ گٮ۪و بَرابَر. تہٕ وۄنۍ چھُ مےٚ ٲلٕو اَکھ تھوٚمُت سِیِتھ، یہِ چھُ تھوٚمُت مےٚ پَتہٕ مِکسَرَس کوٚڑ مےٚ یہِ، تہٕ یہِ رَلاوہوس وۄنۍ اَصٕل پٲٹھۍ. اَتھ چھُنہٕ تیوٗت آب لَگان ضوٚرَتھ کینٛہہ، آب ترٛاوو أسۍ کَمٕے ییٚلہِ پیٚیہِ ضوٚرَتھ، تہٕ تیُتُے ترٛاوہو، زیادٕ ترٛاوہوس نہٕ کینٛہہ، کَمٕے آب ترٛاوہو، زیادٕ تہِ گژھِ نہٕ توٚن گژھُن کینٛہہ. وۄنۍ ترٛاو پَتہٕ کَمٕے کَمٕے آب قطرٕ تہٕ رَلاو. اِنشاء اللہ تۄہہِ میون ویٖڈیو پَسنٛد، اٮ۪نٛڈَس تام وٕچھزیو، لایِک کٔرۍزیو، شِیَر کٔرۍزیو، سَبسکرٛایب کٔرۍزیو ضٔروٗر ضٔروٗر. مےٚ چھُ واریاہ ضوٚرَتھ تُہٕنٛز تہٕ سَپوٹٕچ ضوٚرَتھ، مطلب سَپوٹ کٔرۍزیو مےٚ ضٔروٗر، سَبسکرٛایب کٔرۍزیو مےٚ. تہٕ وۄنۍ رَلوو مےٚ یہِ اَصٕل پٲٹھۍ، وۄنۍ دِمہٕ بہٕ اَتھ تھوڑا مانٛڈ ہیوٗ. یِتھ کٲٹھۍ أسۍ ٲٹِس چھِ دِوان تِتھَے کٲٹھۍ چھُ اَتھ تہِ دیُن. پَتہٕ تھاوٕ بہٕ یہِ کُنہِ بانَس منٛز کٔڑِتھ تہٕ تھاوَس ٹھانٛڈ دَہَن پنٛدہَن مِنٹَن. اگر ٹایم آسہِ اوٚڑ گَنٹہٕ تہِ، تہٕ أڑِس گَنٹَس تہِ ہٮ۪کو تھٲیِتھ. تہٕ وۄنۍ بَناو بہٕ اَتھ. یہِ چھُ واریاہ رُت گوٚمُت، تُہۍ وٕچھِو یہِ چھُ آمُت، أسۍ چھِ دَپان اوٹ آل، تِتھَے کٔنۍ چھِ یہِ آمُت. وۄنۍ بَناو بہٕ اَتھ بٔڑۍ بٔڑۍ پیڑٕ، لۄکٕٹۍ بَناوَس نہٕ کینٛہہ، تھوڑا بَناوَس بٔڑۍ بٔڑی. اَمہِ کھۄتہٕ تہِ بٔڑۍ ہٮ۪کَس بَنٲیِتھ، تہٕ مگر مےٚ چھُ یَتھ پٮ۪ٹھ بٕے بَناو سُہ چھُنہٕ تیوٗت بوٚڑ کینٛہہ، اِسلیے اگر کاوُنٛٹَر آسہِ بوٚڑ تَتھ پٮ۪ٹھ ہٮ۪کو اَمہِ کھۄتہٕ بوٚڑ بَنٲیِتھ. تہٕ ترٛٲیمَس ٲٹۍ پھٔلۍ، بَناو بہٕ اَتھ وۄنۍ ژوٚٹ ہِش. یِتھ کٲٹھۍ أسۍ ژوٚٹ بَناوان چھِ تِژھٕے ژوٚٹ، تِم چھِ کھٮ۪نَس منٛز واقعی گژھان مَزٕدار. تُہۍ کٔرۍزیو اَکہِ لَٹہِ ضٔروٗر ٹرٛاے، تہٕ فیٖڈ بیک دیٖزیو مےٚ ضٔروٗر پَنُن، مےٚ کٔرۍزیو کوٚمٮ۪نٛٹ ٲسۍزیو مےٚ ضٔروٗر کَران. تہٕ وۄنۍ ترٛاو بہٕ اَتھ پٮ۪ٹھٕ گٮ۪و، گٮ۪و اَکھ زٕ چَمچہٕ تہٕ مَتھَس پٮ۪ٹھٕ سٲرسٕے. اگر نہٕ گٮ۪و آسہِ تیٖل تہِ ہیٚکِو تۄہہِ ٲسِتھ، تہٕ تیٖل تہِ چھُ ضٔروٗری، یہِ چھُنہٕ گٮ۪و کینٛہہ. یِم اَتھ بہٕ سٲرسٕے پٮ۪ٹھٕ پھۄلاو بہٕ یہِ اَتھٕ سۭتۍ اَتھ، تہٕ بیٚیہِ ترٛاوَس پَتہٕ تۄہہِ چایہِ چھۄنۍ چھِ آسان سارنٕے، تہٕ چایہِ چھانہِ منٛز ترٛاو بہٕ ٲٹۍ پھٔلۍ تہٕ ترٛاوَس سٲرسٕے یہِ چھٔکرٲیِتھ. اَتھٕ سۭتۍ چھُنہٕ یہِ ٹھیٖک، مطلب اَتھٕ سۭتۍ چھِ أکسٕے چیٖز زیادٕ گژھان، اَمہِ سۭتۍ چھِ گژھان برابر سٲرسٕے. پَتہٕ وَٹہٕ بہٕ یہِ گول رول ہیوٗ بَناوَس. تہٕ رول مۄکلو مےٚ بَنٲیِتھ، اَتھ دِمہٕ پَتہٕ بہٕ اَتھٕ سۭتۍ بیٚیہِ پَہَم، کَرٕ تھوڑا زیوٗٹھ ہیوٗ یہِ رول، تہٕ کیٛازِ یہِ چھُ مےٚ ووٚن گۄڈَے مےٚ چھُ بیلَر لۄکُٹ، اگر یہِ بوٚڑ آسہِ ہا اَمہِ کھۄتہٕ بوٚڑ تہِ ہٮ۪کہٕ ہا بَنٲیِتھ. وۄنۍ دِمہٕ ہوس تھوڑا اَتھٕ سۭتۍ پٮ۪ٹھٕ، تہٕ پَتہٕ ژَٹو أسۍ یہِ شرٛاپچہِ سۭتۍ، بَناوہوس لۄکٕٹۍ لۄکٕٹۍ، زیادٕ بٔڑۍ تہِ نہٕ تہٕ زیادٕ لۄکٕٹۍ تہِ نہٕ کینٛہہ. بیٚیہِ اَکہِ لَٹہِ وَنان کہِ مےٚ چھِ تُہٕنٛدِ سَپوٹٕچ ضوٚرَتھ، واریاہ ضوٚرَتھ. تہٕ مےٚ کٔرۍزیو سَبسکرٛایب ضٔروٗر، شِیَر تہِ کٔرۍزیو، لایِک تہِ کٔرۍزیو، تہٕ کوٚمٮ۪نٛٹ ٲسۍزیو ضٔروٗر کَران. تہٕ تُہۍ کٔرۍزیو اَکہِ لَٹہِ ضٔروٗر ٹرٛاے. تہٕ پَتہٕ پَتہٕ تھاوٕ بہٕ یِم مےٚ اَتھ یِم ژٔٹۍ یِم گول گول، یہِ تھاوٕ بہٕ اَتھ ویرَس پٮ۪ٹھ، دِمَس پٮ۪ٹھٕ اَتھٕ سۭتۍ. یِم چھِ بَنان تِم لۄکٕٹۍ لۄکٕٹۍ ژۄچہِ پیٖنٛتھی. اُمید کَران تۄہہِ میون ویٖڈیو ضٔروٗر پَسنٛد، ضٔروٗر یِیِو تۄہہِ پَسنٛد، تہٕ اٮ۪نٛڈَس تام وٕچھزیو. اَتھ ترٛایہِ مےٚ آسہٕ ہَمہٕ ژٕنہِ ترٛٲوِتھ، وۄنۍ لاگہٕ بہٕ تیٖل. یہِ چھُ مےٚ اوترُکُے تیٖل یَتھ منٛز مےٚ پٔتمہِ لَٹہِ بَنایے. تہٕ یُتھُے تیٖل گَرم گژھِ، تہٕ ترٛاوو اَکہِ اَکہِ اَتھ منٛز یِم. تیٖل لوٚگ گَرم گژھنہِ، زیادٕ گَرم تہِ گژھِ نہٕ گژھُن کینٛہہ کہِ ترٛاوَن ترٛاونٕے دَزَن، نہ، تھوڑا گژھِ آسُن کَمٕے گَرم تہٕ یَتھ منٛز یِم یِن. تُہۍ وٕچھِو یِم لٔگۍ اَکہِ اَنٛد یِنہِ، وۄنۍ دِمہٕ یِمَن پھیُر، زیادٕ چھِنہٕ زالٕنۍ کینٛہہ.
اِنشاءاللہ یہِ تۄہہِ پَسنٛد تہٕ تُہۍ وٕچھِو وۄنۍ آیہِ یِم وۄنۍ کَڑَکھ بہٕ یِم أکِس بانَس منٛز کیٛازِ اگر زیادٕ اَنہوکھ یِم چھِ پَتہٕ زیادٕ ترٛوٚش گژھان یِم چھِ تھوڑا دَزَن ہی پَتہٕ اِسلیے زیادٕ چھِنہٕ اَنٕنۍ کیٚنٛہہ مےٚ کَڑ تہٕ وۄنۍ کَڑَکھ بہٕ یِم کیٛازِ یِم وۄزلے تہٕ یِم چھِ مےٚ سٔرٕو کَرنہٕ خٲطرٕ تَیار اَتھ ٲس مےٚ ژٕنہِ کَم تانۍ اَتھ ترٛایہِ مےٚ بیٚیہِ زٕ تہٕ مےٚ کٔروٕ یِم سٔرٕو مطلب کھٮ۪نہٕ خٲطرٕ چھِ تَیار تہٕ بِہِو خۄدایَس حوال تُہۍ تہِ تہٕ أسۍ تہِ